اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز پرناو بہٕ پٲنٛژمہِ جمٲژ ہٕنٛدِ باپتھ کٲشِر کِتاب۔ گوٚبرو، یُس سون أزیُک سبق چھُ، سُہ چھُ کشتوار۔ کشتوار جایہِ ہُنٛد آسیو تۄہہِ ناو بوٗزمُت کہِ کشتوار یُس چھُ، یہِ چھِ اکھ جاے۔ شُمال، جنوٗب، مشرق، مغرب، بال، سنسکرت، مُقدس، حال۔ یِم چھِ کینٛہہ لفظ یَتھ پٮ۪ٹھ کِنۍ سبقس دِتھ۔ گۄڈٕنیتھ یُس یہِ شُمال، جنوٗب، مشرق، مغرب۔ گوٚبرو، یہِ چھُ تۄہہِ پانَس پَیی کہِ یہِ چھُ طرف، یعنی کہِ مشرق طرفہٕ آسہِ، مغرب آسہِ، شُمال آسہِ، جنوٗب، یعنی کہِ یہِ گوٚو طرف۔ بال، بال گٔے گوٚبرو بال، پہاڑ، بٔٹھۍ، تھٔدۍ تھٔدۍ بال۔ سنسکرت گوٚو، یہِ چھُ گوٚبرو زبان، یعنی کہِ کشمیٖرَس منٛز اوس برٛونٛہہ گۄڈٕنیتھ کُس زبان چلان؟ سنسکرت۔ مُقدس، مُقدس گوٚو گوٚبرو پاک۔ مُقدس کیٛاہ گوٚو؟ پاک۔ حال، حال گوٚو گوٚبرو بال، یعنی کہِ پٮ۪ن۔ کشتوار، یعنی کہِ گوٚبرو، یہِ چھُ بیٚنہِ لیکھان بیٚکِس بیٚنہِ چِٹھِ ہُنٛد جواب۔ کشتوار چھِ جایہِ ہُنٛد ناو، یہِ کشتوار۔ اول مارچ 2018۔ کر چھِ لیکھان چِٹھۍ؟ اول مارچ 2018۔ لیکھان کیٛاہ چھِ؟ میٲنۍ ٹٲٹھۍ بیٚنہِ جِگرِ آداب۔ دَپان چھِ، میٲنۍ بیٚنہِ جِگرِ آداب۔ آز وٲژٕم چٲنۍ چِٹھۍ۔ سارے کامہِ ترٛٲوِتھ بیٖٹھٕس ژےٚ جواب لیکھنہِ۔ ژےٚ چھُے نا کشتواڑ زاننُک سخ شوق؟ تتھ گوٚو یوٗرۍ یُن تہٕ سورُے پانہٕ وُچھُن۔ تام بوز، بہٕ وَنَے کشتواڑ کتہِ تہٕ کیُتھ چھُ۔ یہِ چھِ لیکھان أمِس بیٚنہِ چِٹھۍ، دَپان چھِس، بیٚنہِ جِگرِ، مےٚ ہسا وٲژ چٲنۍ چِٹھۍ آز۔ چٲنۍ چِٹھۍ ٲس، بہٕ ہسا بیٖٹھٕس گۄڈٕنٮ۪تھ، مےٚ دوٚپ، نہ، سارے کامہِ ترٛاوٕ بہٕ پتھر، گۄڈٕ لیکھَے بہٕ ژےٚ چِٹھِ ہُنٛد جواب۔ ژےٚ چھی نا سخ شوق کہِ بہٕ بوزٕ ہا یہِ کشتواڑ کِژھ جاے چھِ تہٕ کیٛاہ چھِ؟ تَمہِ خٲطرٕ گوٚو نا یوٗرۍ یُن۔ وَنان کُس؟ لیکھان پنٕنۍ بیٚنہِ۔ تام بوز، بہٕ وَنَے کشتواڑ کَتہِ تہٕ کیُتھ چھُ۔ کشتواڑ کَتھ جایہِ چھُ تہٕ کیُتھ چھُ؟ کشتواڑ چھُ اکھ پہٲڑی علاقہٕ۔ کشتواڑ کیٛاہ چھُ؟ اکھ پہٲڑی علاقہٕ۔ یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی۔ یہِ چھِ سانہِ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ، سٲنۍ کٔشیٖر، یہِ چھِ اکھ وادی۔ یِتھ پٲٹھۍ ہسا چھِ کشتواڑ تہِ اکھ وادی، مگر لۄکٕٹ وادی۔ کیٛاہ چھِ؟ مگر لۄکٕٹ وادی۔ شُمال کِنۍ چھُس کٔشیٖر، جنوٗب کِنۍ چھُس بدرواہ، مشرق کِنۍ چھُس ژٔنٛدر باغا تہٕ مغرب کِنۍ چھُس رام بن۔ دوٚپمَس، یہِ سٲنۍ یہِ کٔشیٖر، یُس یہِ کشتوار چھِ، یہِ ہسا چھِ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی، مگر کٔشیٖر اگر چھِ بٔڑ وادی، یُس یہِ کشتوار چھِ اکھ لۄکٕٹ وادی۔ دوٚپمَس، یہِ ہسا چھِ شُمال کہِ طرفہٕ ہسا چھِ اَتھ، شُمال کِنۍ چھُ سُہ کٔشیٖر، شُمال کہِ طرفہٕ کیٛاہ چھُ اَتھ؟ کٔشیٖر۔ تہٕ جنوٗب کہِ طرفہٕ چھُ اَتھ بدرواہ۔ کیٛاہ چھُ جنوٗب کہِ طرفہٕ؟ تہٕ مشرق اَنٛد چھِس ژٔنٛدر باغ، ٹھیٖک چھُ، ٹھیٖک گوٚبرو۔ تہٕ مغرب کِنۍ چھُ اَتھ گوٚبرو رام بن۔ کشتواڑ چھُ اکھ سرٲے، جوٚمہِ پٮ۪ٹھ چھُ یہِ 129 میٖل دوٗر۔ کشتواڑ ہسا یُس چھُ، یہِ ہسا چھِ اکھ سرٲے۔ یہِ ہسا چھِ جوٚمہِ پٮ۪ٹھ کۭتیٛاہ کِلوٗمیٖٹر دوٗر؟ 129 کِلوٗمیٖٹر۔ اَتھ چھِ أنٛدۍ أنٛدۍ قداوار بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ دوٚپمَس، اَتھ ہسا چھِ أنٛدۍ أنٛدۍ اَتھ کشتواڑَس بٔڑۍ بٔڑۍ بالہٕ چھِ ہسا گوٚبرو، یعنی کہِ پہاڑ۔ یِمن بالن ہسا چھِ أنٛدۍ أنٛدۍ جنگل، اَتھ ہسا چھِ ہسا جنگلو سۭتۍ ؤلِتھ۔ یِمن جنگلن منٛز چھِ دیودار، یارِ تہٕ ریل۔ یِمو علاوٕ تہِ چھِ اَتہِ کُلۍ لۄکٕٹۍ تہٕ گاسہٕ زٲژ۔ دوٚپمَس، یِم ہسا ییٚتِکۍ یِم جنگل چھِ، یِمن منٛز چھِ دیودار کُلۍ تہِ، یارِ کُلۍ تہِ تہٕ ریل کُلۍ تہِ۔ دوٚپمَس، ییٚمہِ علاوٕ تہِ ہسا چھِ ییٚتہِ لۄکٕٹۍ لۄکٕٹۍ کُلۍ تہٕ بیٚیہِ گاسہٕ زٲژ۔ کشتواڑ چھُ اکھ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک پرٛون ناو کاشت واٹ۔ دوٚپُس، یُس یہِ لیکھان چھُ پننہِ بیٚنہِ جِگرِ، ہے میٲنۍ بیٚنہِ جِگرِ، یُس حظ یہِ کشتواڑ چھُ، یہِ چھُ اکھ پرٛون علاقہٕ۔ کیٛاہ چھُ؟ پرٛون علاقہٕ۔ راج ترنگی منٛز ہا اوس اَتھ پرٛون ناو کاشت واٹ۔ کیٛاہ اوس گوٚبرو ناو؟ کاشت واٹ۔ کُس ناو اوس، کیٛاہ اوس کشتواڑَس پرٛون ناو؟ کاشت واٹ۔ لیکھِتھ۔ یہِ چھُ سنسکرتی زبٲنۍ ہُنٛد لفظ۔ گوٚبرو، یُس یہِ کاشت واٹ چھُ، یہِ کَمہِ زبٲنۍ ہُنٛد لفظ چھُ؟ یہِ چھُنہٕ کٲشِر زبٲنۍ ہُنٛد لفظ کینٛہہ، اُردو زبٲنۍ ہُنٛد لفظ کینٛہہ، انگریزی زبٲنۍ، بلکہِ چھُ یہِ سنسکرت زبٲنۍ ہُنٛد لفظ۔ دپان، کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژَن ہُنٛد قبیٖل بسنہٕ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتواڑ علاقس کُن تہِ۔ دپان، یہِ ہسا چھِ، ییٚمہِ وقتہٕ ہسا کٔشیٖرِ منٛز ناگ زٲژ ہُنٛد قبیٖل بسان ٲسۍ۔ یِم ناگ زٲژ کٕم ٲسۍ؟ گوٚبرو، یہِ اوس دیوَن ہٕنٛز اکھ ذات اکھ۔ دوٚپُن، ییٚلہِ یِہُنٛد قبیٖل ییٚتہِ بسان اوس، تَمہِ وقتہٕ ہسا اوس یِمو ناگ زٲژو منٛز کینٛہہ کوٚت تٔرۍ بسنہٕ خٲطرٕ؟ کشتواڑ کُن۔ کشتواڑ زٲنِو تو بیٛاکھ کٔشیٖر۔ تِمو مطلب، تُہۍ مٲنِو، ژٕ مان میٛٲنۍ بِرادری، یُس یہِ ہسا یہِ کشتواڑ چھُ، یہِ ہسا چھُ اکھ بیٛاکھ کٔشیٖر، مگر لۄکٹ مۄکٹ، گوٚو کٔشیٖر نہٕ کینٛہہ بٔڑ کٔشیٖر، بلکہِ اکھ لۄکٹ مۄکٹ کٔشیٖر۔ ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لُکھ لَسان بَسان۔ ییٚتہِ تہِ چھِ مُقدس جاے۔ دوٚپمَس، ییٚتہِ چھِ مُختٔلِف قٕسمٕکۍ لُکھ یَتھ کشتواڑَس منٛز بَسان۔ ہاں، کینٛہہ دوٚپمَس، یِتھ پٲٹھۍ ہسا اَتہِ چھِ، ییٚتہِ تہِ چھِ مُختٔلِف مذہبن ہٕنٛدۍ لُکھ بَسان، روزان۔ ییٚتہِ چھِ کینٛہہ مُقدس جایہِ، دوٚپُن، بیٚیہِ ییٚتہِ ہسا چھِ کینٛہہ مُقدس جایہِ، یِتھ پٲٹھۍ کشمیٖرَس منٛز چھِ۔ مثلاً کیٛاہ کیٛاہ چھِ؟ سید شاہ محمد فرید بغدادی رحمتہ اللہ علیہ تہٕ تسُنٛد فرزند شاہ اسرار صٲبٕنۍ روضہٕ تہٕ نیٖل کنٹھ مندر۔ دوٚپمَس، ییٚتہِ ہسا چھِ کینٛہہ مُقدس جایہِ۔ کُس کُس چھُ؟ مثال کے طور پر سید شاہ محمد فرید الدین بغدادی رحمتہ اللہ علیہ، بیٚیہِ تٔمۍ سٕنٛدِس فرزندس، گوٚو نیٚچوِس سٕنٛز زیارت، یَس ناو اوس شاہ اسرار صٲبٕنۍ۔ دوٚپُن، بیٚیہِ ہسا چھِ ییٚتہِ اَمہِ علاوٕ نیٖل کنٹھ مندر۔ چھا سا گوٚبرو؟ تہٕ یوٚتَنٮ۪تھ پَرو أسۍ گوٚبرو آز، صُبحَس پَرو أسۍ ییٚمہِ نِش برٛونٛہہ کُن۔ تہٕ بہٕ دِمہٕ گوٚبرو تۄہہِ بیٚیہِ اَکھ تعلیٖم پَتہٕ کِنۍ سبقَس، تُہۍ تھٲیزیو پنٛنِس سبقَس کُن پوٗرٕ خیال۔ کشتوار، شمال، جنوب، مشرق، مغرب، بال، سنسکرت، مقدس، حال۔ کشتوار، اول مارچ 2018 عیسوی۔ میٲنہِ ٹٲٹھۍ بیٚنہِ جگری، آداب۔ آز وٲژٕم چٲنۍ چِٹھۍ۔ سارے کامہِ ترٲوِتھ بیٖٹھٕس ژےٚ جواب لیکھنہِ۔ ژےٚ چھُے نا کشتوار زاننُک سخ شوق؟ تتھ گوٚو یوٗرۍ یُن تہٕ سورُے پانہٕ وُچھُن۔ تام بوز، بہٕ وَنَے کشتواڑ کَتہِ تہٕ کیُتھ چھُ۔ کشتواڑ چھُ اکھ پہٲڑی علاقہٕ۔ یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی، مگر لۄکٕٹ وادی۔ شمال کِنۍ چھُس کٔشیٖر، جنوٗب کِنۍ چھُس بدرواہ، مشرق کِنۍ چھُس ژٔنٛدرباگا تہٕ مغرب کِنۍ چھُس رامبن۔ کشتواڑ چھُ اکھ سرٲے، جوٚمہِ پٮ۪ٹھ چھُ یہِ 129 میٖل دوٗر۔ اتھ چھِ أنٛدۍ أنٛدۍ قداوار بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ یِمن جنگلن منٛز چھِ دیودار، یارِ تہٕ رٲیِل۔ یِمو علاوٕ تہِ چھِ اتہِ کُلۍ، لۄکٕٹۍ تہٕ گاسہٕ زٲژ۔ کشتواڑ چھُ اکھ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک پرٛون ناو کاشٹ واٹ لیکھِتھ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ دپان، کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژن ہُنٛد قبیٖل بسنہِ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتوار علاقس کُن تہِ۔ کشتوار زٲنِتو بیٛاکھ کٔشیٖر، مگر لۄکٹ مۄکٹ۔ ییٚتہِ تہِ چھُ مُختٔلِف مذہبن ہٕنٛدۍ لُکھ لسان بسان۔ ییٚتہِ تہِ چھُ کینٛہہ مُقدس جایہِ، مثلاً سید شاہ محمد فرید الدین بغدادی رحمتہ اللہ علیہ تہٕ تسٕنٛدِس فرزند شاہ اسرار رحمتہ اللہ علیہ صٲبٕنۍ روضہٕ تہٕ نیٖل کنٹھ مندر۔ چھا سا گوٚبرو؟ چلو بہٕ گوٚبرو، آز پَرو أسۍ یُتُے، صُبحَس پَرو أسۍ ییٚمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خۄدا کٔرِنو پَنٕنۍ حِفاظت۔ خدا حافظ۔